السلام عليكم ورحمة الله وبركاته. وعليكم السلام ورحمة الله وبركاته. الحمد لله رب العالمين، الصلاة والسلام على رسول الكريم، أما بعد، بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. مين بايو يش مين از موضوع چه سيگريت تمباكو نوشي پيٹ. يش سيگريت تمباكو نوشي چه يش انساني صحتس خطر بوڑ بار خطر. تا خطر آسنه کی سوئت سوئت چه اپنا پاک تمکر چیز. إذا كان الله تعالى إرشاد فرماوان ويحل لهم الطيبات ويحرم عليهم الخبائث. الله تعالى چ إرشاد فرماوان کس مومن چ تم خطر آئے پاک چیز حلال کرنا تم ناپاک چیز چ تم مومنس پر حرام کرنا. إذا كان جس سگریٹ تمباکو نوشی چ یہ پورا عالم اس خطر بڑ بار وبا آ. إذا كان ڈاکٹر محمد پنی کتاب مز لکھان کس سگریٹ تمباکو نوشی چ یہ پوری دنیا سر کو خطرناک وبا ام سي چه ساسن مز لوک مران تو یہ چه انسانیت برباد کرن خطر بڑ بار مثال آت. یہ دائی گئن یوس وابا چه یہ حضن دین اسلام مز دی آتن تا ام سي تتن بار وار کرت لوک مارن. یہ سگریٹ تمباکو نوشی چه یہ چه اخ قسم سست رفتار خود کشی. یہ دائی گئن جناب محمد رسول اللہ صلی اللہ علیہ وسلم ارشاد فرماوان کہ یہ شخص کنی چین سید پانون پان حلا کرے جہنم مز دی مستمی جیدن عذاب دینا. إذا كان سيگریٹ نوشی کرن والن لوکن من چھ یم عادات یوان لبن تہ یم سارے عادات چھ ساروی کھوتہ گھٹیا تہ مکر عادات. یس گۄڈنیک عادات چھ کہ چھ اکثر اکثر یم گھرک بڑ چھ آسان تم چھ پنین بچن سیگریٹ اننہ سوزان تمن چھنہ ام چیز علمی آسان زِ یس سیگریٹ تمباکو نوشی چھ یہ کتہ زہریلی چیز چھ. یتھ پتہ سہ بچہ پنین گھرکین بڑین چھ سیگریٹ چوان ہو سکتا یتھ پتہ سہ بچہ بوڑ گژھہ ژٕ مہ ہیکہ پانا سیگریٹ تمباکو سہ ملوث گژھتھ. إذا كان یس دیم عادات چھ سہ چھ یہ کہ سگریٹ چھ یہ چھ پبلک مقامن پیٹھ یوان چنہ مثلاً طور پر چھ ہوائی جہاز ریلوے اسٹیشن تہ یم لوک چھ بیمار پور جگہ جگہ پھہلاوان تہ سہ پبلک مقام چھ یمن جاین نش پہ سگریٹ بند دین کر. یس تریم عادات چھ سہ چھ یہ کہ سگریٹ چن وال لوک چھ آسان یس تمن ارد گرد تکلیف چھ آسان تمن چھ تم چیز ہوشی آسان حالانکہ تم چھ چاہان زِ کہ اتھ گژھہ یہ مکر کام تتھ جایہ نش کرن یتس نہ باقی لکن تکلیف وات کیٚنٛہہ. یتھے کٔنۍ سگریٹس کیاہ حکم چھ یہ سگریٹ تمباکو حکم نوشی چھ یہ چھ حرام تہ کٕہٕنۍ تہِ انسان ہیٚکہِ نہٕ یمن چیزن حرام آسنہٕ پیٹھ شک کٔرتھ کیٚنٛہہ. یتھے کٔنۍ چھ اللہ تعالیٰ ارشاد فرماوان ولا تلقوا بعیدکم الی تہلکہ یہ چھ سورۃ البقرہ چھ آیت اتھ منٛز چھ اللہ تعالیٰ ارشاد فرماوان کہ اے لکو تُہۍ مہ ڈٲلِو پنن پان ہلاکتس اندر. یتھے کٔنۍ سگریٹ چن کہِ وجہ سۭتۍ چھِ انسانس صحتس نۄقصان واتان تہٕ وۄنۍ کرٕ بہٕ تۄہہِ برونٛٹھ کٔنۍ کینٛہہ نۄقصانات بیان یِم سگریٹ چن کہِ وجہ سۭتۍ چھِ گژھان. گۄڈنیُک نۄقصان چھُ کہِ سگریٹ کہِ وجہ سۭتۍ چھِ شہنہِ ہٕنٛز پرابلِم گژھان تہٕ سُہ جِگر تہٕ ہٹیُک کینسر چھُ یہِ چھِ سگریٹ چن کہِ وجہ سۭتۍ گژھان. یُس دوٚیِم نۄقصان چھُ سُہ چھُ یہِ کہِ یِم دِلٕکۍ امراض چھِ آسان یُس تَمیُک بوٚڑ سبب چھُ آسان سُہ چھُ آسان سگریٹ تمباکو نوشی تہٕ اچانک ہاٹ اٹیک یُن امیُک وجہ تہِ چھِ سگریٹٕے آسان. تہٕ ترٛیِم نۄقصان چھِ یہِ یِم نِظامِ اِنظامٕچ بٮ۪مارِ چھِ آسان تِم چھِ سگریٹ چَن کہِ وجہ سۭتۍ گژھان تہٕ ٲسُک ہاٹُک تہٕ لِورُک کینسَر یِم چھِ سٲری سگریٹ چَن کہِ وجہ سۭتۍ گژھان. یِتھَے کٔنۍ یۄس ژوٗرُم نۄقصان چھِ یہِ چھِ سگریٹ چَن کہِ وجہ سۭتۍ کُنہِ کُنہِ ساتَن گژھان مثلاً طور پَر چھِ اعصاب تہٕ بشارتٕچ کمزوٗری یعنی کہِ دٮ۪ماغ تہٕ أچھَن ہِنٛز کمزوٗری چھِ سگریٹ چَن کہِ وجہ سۭتۍ گژھان. یِتھَے کٔنۍ اگر أسۍ لۄکٹٮ۪ن لۄکٹٮ۪ن بَچَن یہِ سگریٹ چَمو ہو سکتا ہے تَمہِ سگریٹ کہِ وجہ سۭتۍ ما ہیٚکہِ لۄکٹٮ۪ن بَچَن صحتَس اَثر پٮ۪تھ. یِتھَے کٔنۍ یۄس ہوملٮ۪س زَنان چھِ آسان یعنی کہِ یۄس پرٛٮ۪گنٮ۪نٛٹ زَنان چھِ آسان یُس تٔمِس رحمَس منٛز بَچہِ چھُ موٗجوٗد آسان سگریٹ کہِ وجہ سۭتۍ چھِ آسان تٔمِس بَچَس خطرٕ. یِتھَے کٔنۍ اَکہِ لَٹہِ چھِ سوال یِوان کَرنہٕ کہِ اِسلامَس منٛز کیٛاہ چھِ سگریٹُک حُکُم. اَمہِ کِس جوابَس منٛز چھِ شیخ صالح عُثیمیٖن رحمتہ اللہ تعالیٰ فرماوان کہِ سگریٹ تمباکو تہٕ حُکم نوشی چھِ یہِ چھِ حرام. اَمِچ دٔلیٖل کیٛاہ چھِ اَمِچ دٔلیٖل چھِ وَلا تختلوٗ وا انفُسکُم اِنَّ اللہ خانہٕ بِکُم رحیٖما. یہِ چھِ سورۃ النساء چھِ آیت اَتھ منٛز چھِ اللہ تعالیٰ ارشاد فرماوان اے لُکو تُہۍ کٔرِو پنٛنِس پانَس قتٕل کیٚنٛہہ تِکیٛازِ یُس تُہُنٛد پَروَردِگار چھُ سُہ چھُ بہت رحم کَرَن وول. یِتھَے کٔنۍ چھِ ڈاکٹر تہِ وَنان یُس یہِ سگریٹ تہٕ تمباکو نوشی چھِ یہِ چھِ اِنسانَس صحتَس نۄقصان واتناوان تہٕ سگریٹ تہٕ تمباکو ہَسا مال ضایہِ کَرُن بیٚیہِ فضوٗل خرچہِ کَرٕنۍ یِمَن دۄنوٕنی چیٖزَن پٮ۪ٹھ چھِ نبی کریٖم صلی اللہ علیہ وسلم منع فرمومُت. یِتھَے کٔنۍ چھِ پَتہٕ نبی کریٖم صلی اللہ علیہ وسلم ارشاد فرماوان لا زرارا ولا زرارا
نبی کریم صلی اللہ علیہ وسلم چھ ونان کہ اے لوکو نا واتنو کٲنسہِ نقصان تہٕ نہ واتنو پانس نقصان یِتھے کٔنۍ چھِ واریاہ حدیث واریاہ دلیل یتھ منٛز یِوان چھِ وننہٕ کہِ سِگریٹ تہٕ تمباکو نوشی چھِ یہِ چھِ حرام. ٲخر منٛز کرو دُعا اللہ تعالیٰ بچٲیِن اسہِ یِمو مٔکرو چیٖزو نِش. واخر تام.